اِنشاءاللہ یہِ چھُ توبہٕ کرِتھ آزٲدی ہُنٛد رٮ۪تھ، مغفرتُک کرِتھ اِنشاءاللہ اَسہِ تہِ کَرِ مغفرت، سارنٕے کَرِ مغفرت. بیٚیہِ کیٛاہ وَنو أسۍ اَتھ متعلق؟ وَنُن تہِ پَزِ پَنُن پان سُدھرُن. یَتھ چھُ وٕنکیٚنَس واریاہ نَشہِ چھِ کھٮ۪وان، ہُہ چھُ کَران. نوجوانَن چھُ یہِ مُبارکُک رٮ۪تھ، تِم ترٛاوَن نَشہِ چوٚن، تِم اَژَن مٔشیٖدَن، تِم کَرَن توبہٕ. اللہ تعالیٰ کَرِ سانٮ۪ن گۄنہَن تہِ اَفوٗ. سون حکوٗمت یۄس چھےٚ سۄ تہِ یی اِلتِجاہَس منٛز، اَسہِ پٮ۪ٹھ کَرِ رَحم. بیٚیہِ کیٛاہ؟ شُکریہ.